وہ بچہ ایسا ہے، وہ تابناک ستارہ ہے، وہ پنپے گا اس طرح فضا میں جس طرح شیخ روحی نورانی نے عروج حاصل کیا۔ دپان، تِم چھِ دپان، ریٹائرمنٹ پتہٕ چھِ ایج گژھان شروع۔ سٹارٹ۔ اَسہِ چھُ نبی کریم صلی اللہ علیہ وسلم۔ میرے استاد سے میری ملاقات ہو گئی گھر آتے ہوئے۔ ہتا لا الہ الا اللہ محمد طاہر۔ بہٕ کیٛاہ چھُس وَنان؟ مےٚ ہسا ووٚن 50 نفرو چھُ ووٚن۔ ہے، فلٲنۍ اوس تۄہہِ ٹویٖٹ کوٚرمُت۔ ہے، بہٕ اوسُس یِوان فاتحہ پٔرِتھ، پتہٕ حظ سَمکھُم SHO۔ دوٚپُن، "ماسٹر جی، فاتحہ پوٚرتھا؟" مےٚ دوٚپ، "آ۔" دوٚپُن، "بیان کوٚرتھا؟" مےٚ دوٚپ، "أکۍ دۄن ترٛٮ۪ن مِنٹَن۔" دوٚپُن، "اچھا، یہِ بَتہٕ کھٮ۪کھا؟" مےٚ دوٚپ، "نہ، نہ، بہٕ کھٮ۪مہٕ گَرِ، ژٕ کھےٚ سا۔" دوٚپُن، "بہٕ کھٮ۪مہٕ کُنہِ دۄہ تہٕ مگر آز کھٮ۪مہٕ نہٕ کِہیٖنۍ۔" پَتہٕ ووٚتھ سُہ، دوٚپُن، "ژےٚ ہا چھی یِم ضوٚرَتھ۔" سایکل تھاو بہٕ سایڈَس۔ السلام علیکم۔ اہن حظ، ٹھیٖک پٲٹھۍ۔ پَتہٕ؟ تہٕ پَتہٕ مےٚ بوز کَتھ، دوٚپُن کیٛاہ؟ مےٚ وُچھ، وہ بچہ ایسا ہے، وہ تابناک ستارہ ہے، وہ پنپے گا اس طرح فضا میں جس طرح شیخ روحی نورانی نے عروج حاصل کیا۔ رسول کریمس کوٚر تھوٚومُت یِتھَے پٲٹھۍ، مگر ساروی کٔر تعریٖف۔ ساروی۔ سر، تَتھ حظ اوس اِنٹرنیٹَس پٮ۪ٹھ بَڑٕ تعریٖف آمٕتۍ۔ اچھا۔ وہ میرے استاد ہے۔ چلو، نیٖرِو حظ خۄدایَس۔ تُہۍ کوٚت درٛاو؟ چلو، چلو، نیٖرِو خۄدایَس حوالہٕ۔ یہِ حظ چھُ ضروٗری۔ بہٕ چھُس یونیورسٹی پٮ۪ٹھ گژھان سایکل سۭتۍ، بہٕ کَتہِ چھُس گژھان گاڑِ منٛز؟ Nice to see this thing in Kashmir, because I met few people there in Gulmarg. Their age was like around 70, 75. They used to do skiing. آ، تِم ٲسۍ سِکِنٛگ کران۔ They are coming since 20 years. دَپان، تِم چھِ دَپان، ریٹائرمنٹ پَتہٕ چھِ ایج گژھان شروع۔ سٹارٹ۔ اَسہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرمومُت۔ ہاں۔